فِلِپس اے یا نا، بی ایس۔ او۔ یہِ چھُ تو مشک۔ اوا۔ مےٚ تھاو لیچھی، وۄتھ یہِ کھو سکوٗل۔ ہاں۔ سکوٗل یہِ کھو۔ بوزناوُن چھو کینٛہہ؟ اوا، اوا، بہٕ چھُے بوزناوُن۔ بہٕ نا یِمے، نیر ژٕ گژھ، بہٕ لاگے گرِ ڈام۔ مےٚ کیٛاہ چوب پیٚیہِ نَے پانَس۔ ژَل، ژَل، بہٕ لاگے گرِ ڈام۔ ٹوٹھو، ٹوٹھو، ٹوٹھو۔ أسۍ چھِنہٕ بوزنٕے یِمن، کَر ستمبر چھِ یہِ ؤتھمٕتۍ۔ کوٚتُو؟ مےٚ ہا کوٚرُن دود یٔڈ۔ ہتا دود نا کوٚرُن، بجے 10، یہِ ہا ووت سکوٗل موقعہٕ۔ بہٕ چھُس نہٕ کانٛہہ بابل پانے، بہٕ ہا کرٕ برداش۔ بہٕ نا یِمے، بہٕ نا یِمے، بہٕ نا یِمے، بہٕ نا گژھے سکوٗل۔ بہٕ نا گژھٕ، موج ترٛایہِ یَلہٕ مُجے مول۔ موج، بہٕ نا گژھے، موج، موج، بہٕ نا گژھے سکوٗل۔ بہٕ نا گژھے سکوٗل، بہٕ نا گژھو۔ مےٚ حظ دِژے گرِ چوب آز۔ کیٛاہ حظ یہِ، مےٚ زاو سکوٗلٕے۔ نہ، تُہۍ آیوٕ ہمیشہِ کارکش یوت، وردی ٲسوٕ تۄہہِ ہمیشہِ آسان صاف، بس پوٚروٕ نہٕ۔ بوٗزتھا، بہٕ اوسُس ژےٚ سۭتۍ پران، بہٕ لوٚگُس ماسٹر، ژٕ چھُکھ وُنہِ تٔتھۍ کلاسس۔ گوٚبریا، یتھ ٲسۍ پھش کنہِ سۭتۍ دِوان صُبحن صُبحن پھش۔ شاباش، کر سا لاینہٕ، کر سا لاینہٕ۔ شاباش، شاباش۔ کر سا لگس لاین، کر سا لاین۔ شاباش، بیٚہہ ماتس الا یِکُن پہن۔ شاباش، اندر ٲسِو، اندر تاو، کوٚتُے چھُو زنو چھُو سایڈ پھِران، پھِرکُن پہن۔ شاباش، ایٚکزرسایز، ایٚکزرسایز، ہاں۔ Hands up. Hands up چھُ ہیوٚر کُن کَرُن یَتھٕ۔ Hands down. Sit down. Sit down. Stand down. Stand down ووٚن مےٚ۔ Stand up. کٔرِو یی۔ کٔرِو یی۔ کٔرِو یی۔ کٔرِو یی۔ کٔرِو یی۔ سر، سر۔ کٔرِو یی۔ سر، کَتھ اکھ وَنہٕ بہٕ، مےٚ چھِ ڈِسک۔ کَتھ چھے ڈِسک؟ کمرس۔ ہتا تَلو کمرس نا گژھِ، اَمہِ سۭتۍ نیرِ واش۔ تہِ نیرِ واش۔ کٔرِو یی۔ ہتا ییٚمِس ہا پھاٹناو اَتھ گنٛجہِ بنٛد۔ شاباش، کٔرِو یی۔ کٔرِو۔ ہم کیا چاہتے؟ ہاں؟ ژھۄپہٕ کٔرِو، مارنٲیِو۔ یی کٔرِو یی۔ شاباش، شاباش۔ نیٖر سا پرٛیل وٲلۍ نٮ۪بر، پرٛیل وٲلۍ نیٖرِو نٮ۪بر۔ بیگ دِتو یُکُن، مےٚ اوسُے مَشٕک ژےٚ تھٲومٕژ ژوٗرِ یَتھ منٛز، سۄ کٔڑتھو۔ پٔرِو شاباش۔ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. شاباش۔ آتی ہے دعا بن کے تمنا میری۔ آتی ہے دعا بن کے تمنا میری۔ دنیا کا مرے دم سے اندھیرا ہو جائے۔ دور دنیا کا مرے دم سے اندھیرا ہو جائے۔ ہر جگہ میرے چمکنے سے اجالا ہو جائے۔ ہر جگہ میرے چمکنے سے اجالا ہو جائے۔ وہ میرا کام غریبوں کی حمایت کرنا۔ کام غریبوں کی حمایت کرنا۔ دردمندوں سے ضعیفوں سے محبت کرنا۔ میرے اللہ برائی سے بچانا۔ میرے اللہ برائی سے بچانا مجھ کو۔ شاباش، أزیُک ٹاپِک، ہاں؟ گُلہٕ بیکل۔ وۄتھ تھوٚد۔ وَلہٕ، وَلہٕ، ژےٚ ٹاپِک چھُے۔ ہتا، پَتہٕ کُن یادٕے چھُے نہٕ۔ بوزناو ییٚتٮ۪ن۔ کیٛاہ بوزناوو؟ یہِ یاد چھُتھ اوٚنمُت کٔرِتھ۔ سر، مےٚ چھِ کمرس ڈِسک۔ نو، کمرس چھے ڈِسک، ٲسس پٮ۪ٹھ ترٛٹھ چھے۔ وۄتھ تھوٚد۔ ٲس کِنۍ چھُے بوزناوُن، بوزناو۔ باقٕے اللہ حافظ۔ ہتو بوزناو۔ کیٛاہ اللہ حافظ کتھ کوٚرُتھ؟ ییٚتٮ۪ن بوزناو، وَلہٕ اوے، لَتہٕ ناٹَس۔ سر، بیگ کٔڑِو مےٚ نٮ۪بر، اَتھ منٛز چھُ مےٚ میڈِسن۔ أمۍ سُنٛد میڈِسن۔ ہتا کھڑ ژٕ وۄنۍ اَتَس، وۄنۍ ہاوَے ژےٚ بہٕ یہِ۔ ناو گوٚو پیٹہِ یَلہٕ، بیٚیہِ وَو کانسٹیبل، یہِ چھِ سٹوٗڈنٛٹ گژھِ آسٕنۍ۔ اَن یہِ کُن، اَن یہِ کُن۔ شاباش، حسن بدنٲمی۔ وۄتھ سا۔ نہ حظ، سُہ چھُیی نہٕ، دَپُس سُہ چھُیی۔ دَپان سُہ چھُیی نہٕ، برونٛٹھ کَنے چھُکھ، یوٗت نا چھُکھ کرٛیٚہنیومُت۔ شاباش۔ دا، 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 دا۔ تٔمۍ سُنٛد دادا چھُکھ آلو کران۔ نہ حظ، أڑ رَژھ ؤنِو، اَتھٮ۪ن گوٚو مٔشِتھ۔ The name. دا، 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 the name, the, the name. نو، برونٛٹھ کُن تہِ پَکھ، نیمَس پٮ۪ٹھٕے کیٛازِ گوٚوُے گنٛڈ؟ نہ حظ، أڑ رَژھ ؤنِو، اَتھٮ۪ن چھُ۔ The name of. The, the name of, the. نہ حظ، بہٕ بوزناو اے بی۔ ہتو، ژےٚ چھُ یہِ یورے پیٚیی ژےٚ وَنٕنۍ، دَہٕے ہَتھ اوس تھو ژےٚ اورٕ اوٚنمُت یاد کٔرِتھ۔ لدٹس، لدٹس۔ نہ حظ، بہٕ بوزناو اے بی۔ ہتو۔ وۄنۍ کیٛاہ سر، بہٕ بوزناو اے بی، مےٚ چھُ رۄنٛگس پھٮ۪پھُر۔ سر، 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 مےٚ چھُ رۄنٛگس پھٮ۪پھُر۔ یہِ چھُوا وۄتھُن واپس؟ پٔکِو، پٔکِو، أسۍ چھِو اَندر، لٲنۍ لٲنۍ وٲتۍزیو، لٲنۍ لٲنۍ۔ او گِنٛدو شور شاکری۔ 1 بجہِ پتہٕ، 1 بجہِ گژھان ژیر۔ ہتو، ییٚمِس گرنیٹس ہۄکھرایہِ بہٕ مٮ۪نٛگہٕ، بوٗزوٕ؟ جانہٕ مارٕگ کٔرنَو۔ یہِ دِ نظر، ییٚمِس زن سولرٕے گوٚمُت آسہِ چارج۔ بیٚہہ سا پتھر، شاباش گوٚبُر، ژےٚ چھے نہٕ کرٛٮ۪کھٕے نیران۔ ہو، تُہۍ کیٛاہ حظ چھِ کرٛٮ۪کہٕ دِوان؟ وۄتھ بوزناو، وۄتھ بوزناو، تُہۍ مےٚ پرُس چھُو یاد تھوٚمُت کرناوُن۔ شاباش۔ وۄتھ تھوٚد۔ سر، أمِس چھِ کِتاب اَتھَس کیٛاہ؟ نو، اَدٕ أمِس نہ چھُ کینٛہہ پرواے، أمِس کَتہِ چھُ بوزنہٕ یِوان؟ پَکھ۔ دائی، دائی، بائی، ماں، باپ، بہن۔ شاباش، بوزناو یِمن اَکہِ اَکہِ۔ ییٚمِس نہٕ یاد آسہِ، کھڑا تھٲیزٮ۪ن، بوٗزتھا؟ شاباش۔ نہ حظ، أمِس ژوٚل پھِش نیٖرِتھ مٕتھٕ۔ اَسہِ پیٚیو کَتھ تَمہِ پَتہٕ۔ مَنچھو ژےٚ سا، کوٚر سا ٹاٹھ موکُر بیٚیہِ، ژےٚ کیٛاہ سا چھُے دۄہَے ژَلان ییٚتہِ نیٖرِتھ؟ گَرِ ٲس کَران ٹَنکی رِلوڈ۔ رِلوڈ نہ، اَنلوڈ۔ شاباش، کٔر سا۔ یہِ بوزناو تُل وۄنۍ۔ ایک دو، دو تین چار، لو لو، ماسٹر ژھیوٚن یزار، لو لو۔ جانور کوٚر مےٚ زَن چھُ گٮ۪وَن والٮ۪ن۔ بوزنووُتھ ادلہِ بدل، بیٚہہ پتھر۔ بہٕ اَنَے پَتہٕ فرٛنٛٹہٕ سۭتۍ۔ ہاں؟ ٲر ژور۔ بیٚہہ پتھر۔ ژور أنۍ زِ برابر۔ اہن حظ، اوا، یاد اوسُس۔ وۄتھ بوزناو ژٕ۔ ؤنِو۔ بوزناو۔ 1 2 آ؟ بوزناو، اوا ہا۔ 1 2 آ، 2 3 4، میٹاڈور، 5 6، انکل چپس، 7 8، چاکلیٹ، 9 10۔ وۄنۍ بچہِ کھٮ۪ن۔ ژےٚ نا چھُے یادٕے۔ بہٕ ہا وَنَے ژیرٕ 1 بجہِ پَتہٕ گژھو۔ نا، مےٚ کَرِ یٔڈ دود، یہِ تہِ اَنہِ نا ژیرٕ، ژٕ اَن بدل کینٛہہ۔ بہٕ دَپَے سَرَس، أمِس چھُنہٕ یادٕے۔ ہاں؟ بہٕ دَپَے سَرَس، أمۍ رَٹہِ أمِس ژیرٕ۔ اَدٕ وَن تَس دۄنوَے پھٔسِو۔ سَر، أمۍ رَٹہِ ژیرٕ أمِس، بہٕ کیٛاہ وَنہٕ؟ کر کَن پکڑی، وۄتھ تھوٚد، وۄتھ تھوٚد، کر وۄتھ بیٖٹھی، کر وۄتھ بیٖٹھی۔ یہِ چھُ رِشوت دی دی، رِشوت دی دی بیٚہوان پتھر۔ کر کَن پکڑی۔ کر پٲنٛکھٕڑ ہیوٚر پَہَم۔ سَر، بہٕ گژھٕ پاس۔ زورٕ کر، ٹرٛاوزر گژھِ پھٹُن، کر زورٕ زورٕ۔ بیٚہہ پتھر، کر کَن پکڑی۔ شاباش، شاباش، باقٕے چھا سارنٕے یاد؟ اہن حظ۔ کلاس مۄکلیو ظٲہرا، کلاس مۄکلیو۔ اوا، اوا۔ کوٚر خۄدایَس کُن، توتہِ گٔے آز سُلی چھُٹی۔ سرٛان کرو، پتہٕ گژھو ژیرٕ ژوٗرِ۔ بہٕ نا کرہو سرٛان، مےٚ گژھِ 6000۔ پٔکِو تُہۍ، کٔرِو تُہۍ، کٔرِو پَلو۔ السلام علیکم۔